وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في محكم تنزيله بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ونادى أصحاب النار أصحاب الجنة أن أفيضوا علينا من الماء أو مما رزقكم الله. قالوا إن الله حرمهما على الكافرين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. يا عزيز يا جبار، يا حنان يا منان، يا حنان يا منان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. سُہ صاحبِ قرآن نبیَن ہُنٛد تاجور چھُے۔ سُہ صاحبِ قرآن نبیَن ہُنٛد تاجور چھُے۔ تس تاجدارس لول بوٚرمُت کنڈیو تہٕ کنیو چھُے۔ تس تاجدارس لول بوٚرمُت کنڈیو تہٕ کنیو چھُے۔ تس بادشاہس شوٗبہِ وندُن گاش أچھن ہُنٛد۔ تس بادشاہس شوٗبہِ وندُن گاش أچھن ہُنٛد۔ ییٚمہِ بادشاہن غم ہیوٚتمُت اُمتین ہُنٛد چھُے۔ ییٚمہِ بادشاہن تکلیف ژونُکھ، توحید پولُکھ، کوٗت روٚٹُکھ بور۔ پسنے یی بازار طائف، تتھ گواہ چھُے۔ پسنے یی بازار طائف، تتھ گواہ چھُے۔ تس تاج دارس لول بوٚرمُت کنڈیو تہٕ کنیو چھُے۔ صلى الله عليه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا، بزرگی برتری خالق کائناتس کُن۔ درود و سلام حقدار چھُ رہبر اعظم، رہبر کائنات محمد عربی صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، بے شمار نعمت دِژ رب العالمینن أکِس بنی نوع انسانس۔ اور انسانس پٮ۪ٹھ چھُ یہِ حق سپدان، یہِ روٗزِن یِمن نعمتن ہُنٛد شُکر گُزار۔ مسلمانو، اللہ تبارک و تعالیٰ ہن دِژ أکِس انسانس چشمہٕ، أچھ دِژٕس رب العالمینن۔ امِچ قدر زانہِ سُے یُس امہِ بینٲیی نِش محروم چھُ کوٚرمُت رب العالمین۔ رب العالمینن دِژ زبان أکِس انسانس، یُس کتھٕ چھُ کران، بولان چھُ۔ امِچ قدر زانہِ سُے، ییٚمِس نہٕ یہِ نعمت دِژ رب العالمینن۔ رب العالمینن دیُت کنن بوزنُک طاقت، امِچ قدر زانہِ سُے، ییٚمِس نہٕ یہِ طاقت دیُت رب العالمینن۔ یِم گٔے تِم نعمتہٕ یِمو بغٲر تہِ روزِ ہا انسان کائناتس منٛز زِندٕ۔ مگر اکھ مثالہ دِمہٕ بہٕ مسلمانو، ییٚمہِ ورٲے نہٕ اکھ انسان روزِ نہٕ دُنیاہس منٛز۔ ہوا، آکسیجن، یہِ زانہِ سُے، ییٚمِس یہِ ہسپتالس منٛز چھُ، یُس وینٹِلیٹرس پٮ۪ٹھ چھُ آسان، ہسپتال کِس اتھ بیڈس پٮ۪ٹھ چھُ آسان، پتہٕ چھُس آسان یہِ آکسیجن لٲگِتھ۔ مسلمانو، ساینس چھُ ونان، دپان اکھ انسان چھُ دۄہس 1200 لیٹر آکسیجن چٮ۪وان۔ امیُک خرچہٕ ییٚلہِ دُنیٲیی خرچہٕ وٕچھو مسلمانو، ہاسپٹلس منٛز چھُ امیُک خرچہٕ 3000 ٹُو 4000۔ مگر رۄبن دِژ اَسہِ یہِ نعمت مسلمانو، نہ چھُ پٮ۪وان کٲنٛسہِ پے کرُن، مُفت، وِدآوُٹ اینی لِمِٹ مسلمانو، لا تعداد۔ لہذا چھُ أکِس انسانس شُکر گُزار روزُن۔ شُکر گُزٲری مطلب کیٛاہ گوٚو؟ صرف حض زیٚوِ ونُن؟ نارِ جہنمس منٛز یِم اکثر لوٗکھ آسن، تتھ آسہِ وجہ ناشُکری مسلمان۔ اگر انسان شُکر گُزار آسہِ ہا، تیٚلہِ ترٛایہِ ہا نہٕ یہِ پانٛژھ وقت نماز۔ اگر انسان شُکر گُزار آسہِ ہا، تیٚلہِ ترٛایہِ ہا نہٕ یہِ دعوتِ دین۔ اگر انسان شُکر گُزار آسہِ ہا، تیٚلہِ ترٛایہِ ہا نہٕ یہِ خیرات و صدقات۔ اکثر جہنمی آسن مسلمانو، یِمو آسہِ یہِ شُکر گُزٲری نِش پنُن پان محروم تھوٚومُت، یِمو آسہِ نہٕ پننٮ۪ن یِمن نعمتن شُکر کوٚرمُت رب العالمینس۔ یِمن متعلق رۄبن کوٚر اعلان، دوٚپُن، "أذلك خير نزلا، أذلك خير نزلا أم شجرة الزقوم؟" یِمن لوٗکن، یِمن ہسا کرٕ بہٕ مہمان نوٲزی، کمن؟ جہنمیَن۔ کمہِ سۭتۍ؟ اکہِ کھٮ۪نہٕ سۭتۍ، یتھ ناو چھُ زقوم۔ زے قاف واو میم۔ رب کرن بیان، فرماوان، "إنها شجرة تخرج في أصل الجحيم۔" یہِ چھُ سُہ کُل یُس جہنم کِس ژٔکِس چھُ کھسان۔ جہنمس منٛز چھُ یِوان وۄپداونہٕ یہِ کُل۔ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ابن ماجہس اندر، فرمووُکھ، یُس یہِ زقوم درخت چھُ، اگر امیُک میوٕ یا اگر یہِ کُل یی چِرنہٕ یتھ رویہِ زمینس پٮ۪ٹھ، یتھ رویہِ زمینس پٮ۪ٹھ، یتھ پٮ۪ٹھ أسۍ بسان چھِ، اکھ قطرٕ اگر یتھ رویہِ زمینس پٮ۪ٹھ پیوٚو مسلمان، فرموو، ولو ان قطرة من زقوم قطرت فی الارض لافسدت علی اہل الدنیا معیشتہم۔ رویہِ زمینس پٮ۪ٹھ یِم تہِ لُکھ چھِ، تمام گژھن تباہ و برباد مسلمان اکہِ پھیرِ سۭتۍ۔ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فکیف بمن لیس لہ طعام غیرہ۔ تُہُنٛد حال کیٛاہ آسہِ، ییٚمِس دۄہے آسہِ کھٮ۪ن یِوان پیش کرنہٕ؟ اگر یتھ رویہِ زمینس پٮ۪ٹھ پیٚیہِ، تمام انسانیت گژھِ ختم، مسلمانو تباہ، ختم۔ مگر تُہُنٛد حال کیٛاہ آسہِ، ییٚمِس پرٛٮ۪تھ دۄہ آسہِ یِہوے کھٮ۪ن دِنہٕ یِوان مسلمان؟ رۄب دِیِن اَسہِ اَمہِ نِش نجات۔ آمین یا رب العالمین۔ چٮ۪نہٕ خٲطرٕ کیٛاہ یی دِنہٕ مسلمانو أمِس جہنمی؟ یہِ گوٚو کھٮ۪ن، چٮ۪ن کیٛاہ آسہِ؟ سورہ محمدس اندر، کمن ہو خالد فی النار وسقوا ماء حمیما۔ یِمن ہسا یی اکھ گرم گرٛٮ۪کہٕ دِوُن آب دِنہٕ، ترٛیش دِنہٕ۔ تَمہِ سۭتۍ کیٛاہ آسہِ گژھان؟ یِہِنٛدۍ یِم أنٛدرم آسن ٹُکرٕ ٹُکرٕ کٔرِتھ واپس کھسان۔ یہ عذاب چلتا جائے گا، ہر بار ہوگا، بار بار ہوگا، ہمیشہ ہوگا مسلمان۔ اکہِ لٹہِ نہٕ کینٛہہ، ہمیشہِ روزان مسلمان۔ جٲری اوس جٲری۔ سُہ انسان یُس یتھ دُنیاہس منٛز نشُک اوس شکار سپدان، ڈرگ ایڈکٹ، کُنہِ چیٖزُک نشہٕ اوس، شراب، ڈرگ، نشیلی چیٖز مسلمان، اوفیم، ہیروئن، کیٛاہ آسٮ۪س ژےٚ ناو تھوٚمُت اے مسلمان؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، کل مسکر حرام، پرٛٮ۪تھ کانٛہہ نشہٕ چھُ حرام۔ پتہٕ نشہٕ کرن وٲلِس متعلق، ان علی اللہ عز وجل عہدا لمن یشرب المسکر۔ سُہ شخص، یُس شخص یتھ رویہِ زمینس پٮ۪ٹھ، یتھ دُنیاہس منٛز نشہٕ اوس کران، نشُک اوس شکار مسلمانو، فرمووُکھ، رۄبن کوٚر وعدٕ أمِس شخصس متعلق، ان یسقیہ من طینۃ الخبال، أمِس دی طینۃ الخبال پروردگار۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، طینۃ الخبال کیٛاہ حض گوٚو؟ فرمووُکھ، ییٚلہِ جہنمی آسن جہنمس منٛز دزان، یِمن آسہِ خوٗن نیران، یِمن آسہِ رس وسان، یِہوٚے گوٚو طینۃ الخبال۔ شراب آو ام الخبائث بیان کرنہٕ، بدکٲرین ہٕنٛز موج بیان کرنہٕ مسلمانو۔ شراب چنہٕ والیو، بیان کرن سیدنا حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، فرماون سنن نسائیس اندر مسلمانو، فرماون سُہ شخص اوس اکھ ولی اللہ پٔتمیو امتو منٛز، یُس پننہِ بستی منٛز اوس عبادت کران۔ اکھ بدکار خاتوٗن ٲس اتھ بستی منٛز روزان، ییٚمۍ اکہِ دۄہ یہِ ولی خداے بُلٲوِتھ اننوو۔ دوٚپنس، مےٚ چھِ کمہِ تام چیٖزس گواہ روزُن، ژٕ روز گواہ۔ شہادت موٗجوٗب آو بُلاونہٕ، اپُز ؤنِتھ آو بُلاونہٕ۔ یُس رۄب سُنٛد ولی راتس دۄہس اوس آسان رۄبس عبادت کران، دۄہس روزدار، راتس تہجد گُزار۔ یہِ چھُ مکانس منٛز دٲخل گژھان، اکھ اکھ دروازٕ چھُ یِوان بنٛد کرنہٕ، بیٛاکھ دروازٕ چھُ یہِ پار کران، دروازٕ آو بنٛد کرنہٕ، بیٛاکھ دروازٕ چھُ یہِ پار کران، دروازٕ آو بنٛد کرنہٕ۔ لاسٹس پٮ۪ٹھ ووت ٲخری کمرس منٛز، اتہِ ٲس یہِ بدکار خاتوٗن۔ دوٚپنس، اے رۄب سٕنٛدِ ؤلیا، اے رۄب سٕنٛدِ بندا، مےٚ ووٚنمے اپُز، ترٛےٚ آپشن دِمے، یا چھےٚ مےٚ سۭتۍ بدکٲری کرٕنۍ، نتہٕ چھُ یہِ بچہِ قتل کرُن، نتہٕ چھُ یہِ شراب چیوٚن۔ وۄنۍ ترٛیٚیو منٛز کیٛاہ کٲم کرٕ؟ اکٲے کٲم چھے کرٕنۍ، اتے ترٛاوتھ یَلہٕ۔ مسلمانو، أمِس باسیو شاید پننہِ جایہِ شراب چیوٚن چھُ سہل، بچہِ کتہِ ہٮ۪کون قتل کٔرِتھ، بدکٲری تہِ کتہِ کرن۔ مےٚ گٔے عمر عبادت کران، مےٚ گٔے عمر رب العالمین رٲضۍ کران۔ دوٚپُن، وَلہٕ آز چٮ۪م شراب، شراب چھُ سہل۔ مسلمانو، بیان کران سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، أمۍ شخصن چیوٚو شراب، أمِس لوٚگ مزٕ، أمۍ دوٚپ، مےٚ دِ بیٚیہِ، أمۍ چیوٚو بیٚیہِ، أمِس لوٚگ بیٚیہِ مزٕ، أمۍ دوٚپ، مےٚ دِیِو بیٚیہِ۔ یہ شراب پیتا گیا، أمِس گوٚو یوٗتاہ نشہٕ، نشس منٛز کیٛاہ کوٚرُن مسلمانو؟ اس نے اس بچے کو بھی قتل کر ڈالا، اس نے اس خاتون کے ساتھ بدکاری بھی کر لی۔ دۄشوے کامہِ، ترٛیٚشوے کامہِ کرِ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ بدکار چھُنہٕ بدکٲری وِزِ مومن روزان، اکھ ژوٗر چھُنہٕ ژوٗرِ وِزِ مومن روزان، اکھ شراب چھُنہٕ شراب چنہٕ پتہٕ مومن کِہیٖنۍ روزان۔ مسلمان، شراب چھُ خطرناک چیٖز مسلمانو۔ اتھ دۄہس کھوٗژِو، یتھ دۄہس منٛز سُہ کھٮ۪ن یی پیش کرنہٕ، یتھ کھٮ۪نس منٛز نہٕ کٕہٕنۍ سکوٗن۔ یتھ دۄہس منٛز سُہ چٮ۪ن یی پیش کرنہٕ، یتھ چٮ۪نس منٛز تہِ اکھ قطرٕ تہِ آسہِ نہٕ سکوٗنُک قطرٕ مسلمان۔ پتہٕ گژھن یِم اکہِ دۄہ یِم جنتی تہٕ جہنمی پانہٕ ؤنۍ ہم کلام۔ قرآن حکیمس منٛز کھیوٗنٛچ نہ چھُ رب العالمینن جنتین تہٕ جہنمین ہُنٛد۔ أکِس جایہِ سمکھن یِم جنتی تہٕ جہنمی پانہٕ ؤنۍ، بارڈر آسہِ۔ پتہٕ ونن یِم جہنمی، جنتی، ییٚلہِ جنتی آسن رب سٕنٛزن نعمتن ہُنٛد تناول کران، تِم آسن رُت کھٮ۪ن کھٮ۪وان، رُت چٮ۪ن چٮ۪وان، جہنمین پیٚیہِ نظر تہٕ جہنمی لگن وننہِ مسلمان۔ بیان کوٚر رب العالمینن، مخاطب ٹھہرون محمد رسول اللہ صلی اللہ علیہ وسلم۔ جہنمی وُچھن جنتین کھٮ۪ن کھٮ۪وان، چٮ۪ن چٮ۪وان، پتہٕ ونن یِم جہنمی، ونادى أصحاب النار أصحاب الجنة۔ جہنمی گژھن جنتین کُن مخاطب، اے جنتیو، اے رب سٕنٛز نعمتن کھٮ۪ن والیو، رب سٕنٛز نعمت ہضم کرن والیو، دِیِو نا پننہِ کھٮ۪نہٕ منٛز اکھ رژھا، دِیِو نا پننہِ چٮ۪نہٕ منٛز اکھ داما۔ جہنمی ونن جنتین، اے جنتیو، اے رب سٕنٛزن نعمتن منٛز تُلن والیو، دِیِو نا پننہِ نعمت منٛز أڑ رژھا۔ جنتی ونن واپس، یاد چھُو نا؟ قالوا إن الله حرمهما على الكافرين۔ أسۍ کِتھ پٲٹھۍ دِمو تۄہہِ سُہ کھٮ۪ن؟ أسۍ کِتھ پٲٹھۍ دِمو تۄہہِ تِم نعمژٕ، یِم نعمژٕ تۄہہِ پٮ۪ٹھ حرام کَرِ رب العالمین؟ کِتھ پٲٹھۍ دِمو أسۍ سۄ نعمت تۄہہِ پٮ۪ٹھ یِم حرام کَرِ رب العالمین؟ شراب چنہٕ وول اگر توبہٕ ورٲے ییٚمہِ دُنیا درٛاو تہٕ یہِ گژھِ نہٕ داخلِ جنہ۔ مسلمانو، نشہٕ کرن والیا، ہیٚکہِ کانٛہہ تہِ نشہٕ ٲسِتھ۔ ژےٚ چھُے بظٲہِر باسان مےٚ چھُ سکوٗن، بہٕ ووتُس کتھ تام، مےٚ گٔے معرفت حٲصِل۔ تتھ دۄہس کھوژ، ییٚمہِ دۄہ نشہٕ کرن وٲلِس سُہ مشروب یی پیش کرنہٕ، یتھ مشروبس متعلق ناو ہٮ۪نہٕ سۭتۍ چھُ من ختم گژھان، من گلان، یُس نہٕ ژٕ زبانہِ پٮ۪ٹھ چھُکھ ہٮ۪کان أنِتھ۔ جہنمین ہٕنٛدٮ۪ن کلن پٮ۪ٹھ یی اکھ آب اکھ ترٛاونہٕ مسلمانو، سُہ آسہِ تیوٗتاہ خطرناک آب، امہِ آبہٕ سۭتۍ یُتھُے کلس پٮ۪ٹھ یی ترٛاونہٕ، یہِ تہِ أنٛدرٕ جسمس منٛز چھُ، تہِ نیرِ نٮ۪بر۔ کٲشِر پٲٹھۍ بۄکہٕ وَچہِ گژھن الگ، أنٛدرِم گژھن الگ، شُش گژھِ الگ، یہِ ہارٹ گژھِ الگ مُسلمان۔ پٔرِو مُسلمانو سورہ حج۔ اَسہِ ما پوٚر بدقسمتی سان، أسۍ روٗدۍ قرآن نِش پتھ، یُس قرآن وضاحت کرِ ہا مُسلمان، ییٚمہِ سۭتۍ چشمن گاش چھُ یِوان۔ أسۍ تھٲے قرآن نِش پتہٕ۔ مسند ابو یعلیٰ ہس اندر چھُ مُسلمانو گۄڈنیُکُے جلد 1368۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، الصعود، الصعود جبل من النار۔ ہے، جہنمس منٛز چھُ اکھ نارُک پہاڑا، اکھ پہاڑا مُسلمانو، یُس صرف نارٕے نار۔ جہنمی آسن اتھ پہاڑس کھسان، اتھ پہاڑس کھسان۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، جہنمین لگن 70 ؤری اتھ پہاڑس پٮ۪ٹھ واتنس۔ یہِ چھُ نارُک پہاڑ تہٕ نارٕ کِس پہاڑس پٮ۪ٹھ لگن یِمن 70 ؤری واتنس۔ یُتھُے 70 ؤری گژھن، 70 وُہرِ بعد کیٛاہ گژھِ؟ اتھ پہاڑس گِرایہِ بیٚیہِ پروردگار۔ جہنمیو، کٔرِو بیٚیہِ شروٗع، گٔژھِو بیٚیہِ چڑٲے کران، کھٔسِو بیٚیہِ۔ یِمن لگن بیٚیہِ 70 ؤری اتھ پہاڑس، نارٕ پہاڑس کھسان۔ یہِ پہاڑ یی بیٚیہِ گِراونہٕ، یِہوٚے عذاب روزِ ہمیشہِ جٲری مُسلمان۔ نارو پہاڑ، یتھ ناو چھُ الصعود۔ بیٛاکھ اکھ عذاب آو مُسلمان۔ کیٛاہ؟ ڈۄکُر چھُنہ آسان، ڈۄکُر یا پَڑ چھُ وسان مُسلمانو، ییٚمہِ سۭتۍ کانٛہہ چیٖز چھُ دگنہٕ یِوان۔ یہِ عذاب تہِ آسہِ جہنمس اندر مُسلمان۔ فرمو رسول رحمتن صلی اللہ علیہ وسلم، یہِ چھُ سُہ پَڑ یا یہِ چھُ سُہ ڈۄکُر، ییٚمہِ سۭتۍ کیٛاہ گژھِ؟ فرموکھ، اگر رویہِ زٔمیٖنَس پٮ۪ٹھ جِن تہٕ اِنسان ییٖہن یِکوَٹَے، پَتہٕ دَپہن أسۍ ہِلاوہون، یِم ہٮ۪کَن نہٕ ہِلٲیِتھ۔ تمام یِم تہِ رویہِ زٔمیٖنَس پٮ۪ٹھ اِنسان، اِنسانٕے یوت نہٕ کینٛہہ، بلکہِ جِن تہِ مُسلمانو، جِنَن چھُ سانہِ کھۄتہٕ زور آسان زیادٕ پَہمَتھ۔ فرمو نبی رحمتن صلی اللہ علیہ وسلم، یہِ چھُ سُہ پَڑ، ییٚمہِ سۭتۍ عذاب یی أکِس جہنمیَس کرنہٕ۔ فرمووُکھ، یِم تمام لوٗکھ، جِن و اِنسان ہٮ۪کَن نہٕ اَتھ ہِلٲیِتھ۔ وۄنۍ ییٚمِس اَمے سۭتۍ یی عذاب کرنہٕ، تُہُنٛد حال کیٛاہ آسہِ؟ یہِ عذاب چھُنہ گژھان قبرِ پٮ۪ٹھٕے سٹارٹ، یُس یہِ ڈۄکرُک عذاب چھُ مُسلمان، چھُ قبرِ منٛزٕے گژھان شروٗع۔ ییٚلہِ نکیر و منکر چھُ یِوان، من ربک، ما دینک، ما کنت تقول فی ھذا الرجل، أمِس چھِ یِم سوالات کران، پتہٕ چھُ یہِ جواب دِوان، پتہٕ چھِ أمِس ونان، ژےٚ کتہِ پتہ؟ آپ کس طرح جانتے ہو، کیسے جانتے ہو؟ اگر أمۍ پوٚرمُت آسہِ قرآنِ حکیٖم، یہِ چھُ ونان، قرأ کتاب اللہ، مےٚ چھُ پوٚرمُت قرآن، رۄب سُنٛد کلام۔ ییٚمۍ نہٕ پوٚرمُتُے آسہِ تہٕ سُہ کیٛاہ کرِ؟ تٔمِس چھُ یِہوٚے عذاب یِوان کرنہٕ، یِہوٚے ڈۄکُر عذاب۔ وٕچھو قرآن ترٛاونس کوٗتاہ خطرناک سزا چھُ مُسلمان۔ اسے کوٚر پرٛٮ۪تھ کینٛہہ قرآنس سۭتۍ آو پرٛٮ۪تھ کینٛہہ کرنہٕ، مگر سمجھ نہٕ۔ سُہ سسٹم آو کریٹ کرنہٕ مُسلمانس، تیُتھ سسٹم آو بناونہٕ۔ قرآنس سۭتۍ چھُ پرٛٮ۪تھ کینٛہہ کرنہٕ یِوان۔ اکٲے ٲس کٲم یۄس نہٕ قرآنس سۭتۍ آیہِ کرنہٕ، سُہ کیٛاہ گوٚو؟ آیہِ سمجھ نہٕ یِنہٕ مُسلمان۔ کٲنٛسہِ چھُ تٲویٖز لیکھُن، امہِ خٲطرٕ قرآن۔ کٲنٛسہِ چھُنہٕ زُوٕے نیران، امہِ خٲطرٕ قرآن۔ کٲنٛسہِ چھُ توبہٕ کرُن، اتھ خٲطرٕ قرآن۔ کٲنٛسہِ چھُ قبرِ پٮ۪ٹھ گژھُن، امہِ خٲطرٕ قرآن۔ بس اکٲے ٲس کٲم، یۄس نہٕ اسہِ تٔج کرٕنۍ، سُہ کیٛاہ گوٚو؟ قرآن سمجھُن مُسلمان۔ کاش سانیو جوانو بزرگو آسہِ ہا سمجھمُت مُسلمان۔ یہِ چھُ جوان ونان، دپان، مےٚ چھُ لاک ڈاونس منٛز پانٛژھ، شےٚ، ستھ، ٲٹھ ناولہٕ پجمٕژ۔ اچھا، ناول پرن والیا، ژےٚ کیٛاہ گژھان امہِ سۭتۍ؟ دپان، امہِ سۭتۍ چھُ مےٚ زندگی ہٕنٛز راز تران فکرِ۔ ارے بیوقوفو، زندگی کا راز، کامیابی کا راز رب کی اس کتاب میں ہے مُسلمان۔ ژٕ کیٛاہ چھُکھ زندگی ہٕنٛدۍ راز ژھانڈان خبر کمن کتابن منٛز؟ کتھ لگن چانہِ ڈگری؟ کتھ لگہِ چون ڈگری؟ کتھ لگہِ چٲنۍ ایجوکیشن؟ کتھ لگہِ چٲنۍ کوالیفکیشن؟ ژےٚ چھُے نہٕ قرآن تگان سمجھُن، چھُکھ دپان بہٕ ہٮ۪کہٕ نہٕ قرآن سمجھِتھ۔ دُنیٲیی علوم چھُکھ ژٕ سمجھان، مگر قرآن ہٮ۪کے نہٕ بہٕ سمجھِتھ۔ أمِس چھُ بیوقوٗف چھُنہٕ کانٛہہ۔ أمِس وَنن لُکھ، یہِ چھُ قٲبِل۔ أمِس وَنن لُکھ، أمۍ کوٚر فلٲنۍ ایگزام پاس۔ أمِس وَنن لُکھ، یہِ چھُ ٹاپر۔ أمِس وَنن لُکھ، یہِ چھُ رینک ہولڈر۔ مگر نا مُسلمانا، ییٚلہِ ژےٚ قرآن توٚگُے سمجھُن، آپ کی ڈگری کسی کے کام نہیں۔ حالت چھِ ییٖژاہ، حالت چھِ ییٖژاہ، کینٛژن جاین چھُ یِوان سوال کرنہٕ، قرآنس منٛز کٔژ سوٗرٕ؟ اکھ چھُ ونان 114، بیٛاکھ چھُ ونان 120، بیٛاکھ چھُ ونان 166، بیٛاکھ چھُ دپان 6666۔ انا للہ و انا الیہ راجعون۔ اتھ منٛز تہِ چھُ کنفیوجن وٕنکیٚن مُسلمانن۔ چھِ حالت کینٛژن جاین۔ کیٛاہ کوٚر اَسہِ قرآنس سۭتۍ؟ ییٚمۍ نہٕ قرآن آسہِ پوٚرمُت، سُہ کیٛاہ جواب دِیہِ؟ تٔمِس وَنان، اَہَن، ژےٚ دیُتُتھ سوالن جواب، مگر پوٚرُتھ کَتہِ، اوٚنُتھ کَتہِ؟ اَوے موٗجوٗب چھُ یہِ قرآن رۄبَس شکایت کران، سٲنۍ شکایت کران۔ شٲعرن لیوٚکھمُت اکھ کلام اکھ۔ دوٚپُن، یہِ قرآن چھُ رۄبس شکایت کران۔ کیٛاہ؟ یہِ چھُ ونان، چھِ میانہِ خوٗنَے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خدایا۔ أسۍ چھِ ونان، دپان، ہے، وٕچھان چھِو نا، فرانسس منٛز زولُکھ قرآن، کٔرِو پروٹیسٹ۔ ہے، ہُتہِ امریکہس منٛز زولُکھ قرآن، أسۍ مانو نہٕ وۄنۍ۔ مگر ژےٚ کیٛاہ کوٚرُتھ ہے مُسلمان؟ اگر تِمو زول، تِمو کٔر بے قدری، ژےٚ کۄس قدرا کٔرتھس؟ چھِ میانہِ خوٗنَے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صبح شامس ہزار رنج و الم خدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صبح شامس ہزار رنج و الم خدایا۔ یاد کٔرِو تِم بُزرگ، یِم صُبحٲے ٲسۍ فجرس وۄتھان، پتہٕ ٲسۍ یہِ تُلہٕ کتُر وٮ۪گلاوان، پتہٕ ٲسۍ یہِ وضوٗ کران، گاسس پٮ۪ٹھ ٲسۍ نٮ۪ماز پران، پتہٕ ٲسۍ کھۄنہِ منٛز یہِ قرآنِ پاک رٹان۔ اللہ تعالیٰ کٔرِن تِمن مغفرت، اللہ تعالیٰ کٔرِن تِمن جنت عطا۔ تِمن اوس علم کمٕے، مگر عمل ٲسٕکھ سانہِ کھۄتہٕ اصل مُسلمانو۔ آز اوس جمعہ، ژےٚ اوسُے آمُت وننہٕ سورہ کہف ٲسۍ زِ جمعہ دۄہ پران۔ کۭتیاہ چھِ پران مُسلمان؟ نہ دل پریشان چھُ میانہِ خٲطرٕ، نہ اوٚش أچھن منٛز چھُ میانہِ باپتھ۔ یہِ کُس ونان؟ یہِ چھُ قرآن ونان۔ نہ دل پریشان چھُ میانہِ خٲطرٕ، نہ اوٚش أچھن منٛز چھُ میانہِ باپتھ۔ نہ اتھ کۄچھِ منٛز وزن چھُ باقٕے، نہ چھُ مےٚ جام و حشم خدایا۔ وۄنۍ چھُ مُسلمان دپان، ہے، بہٕ چھُسے نا أکیٛاہ، مےٚ چھِ یہِ سافٹ ویئر ڈاؤن لوڈ کٔرِتھ۔ مےٚ چھِ یَتھ منٛز واریاہ سافٹ ویئر، واریاہ حظ، قرآن حظ بٔرِتھ تفاسیر، مگر ژٕ کۭتیاہ لَٹہِ چھُکھ پران اے مُسلمان؟ قرآن چھُ شکایت کران، کیٛاہ؟ وٕچھان بہٕ پھِرِ پھِرِ بلوٗسمُت چھُس، اما کرم نا رفاقتا کانٛہہ۔ قرآن کران رۄبس دعا، کیٛاہ؟ وٕچھان بہٕ پھِرِ پھِرِ بلوٗسمُت چھُس، اما کرم نا رفاقتا کانٛہہ۔ شوٗبان بہٕ اوسُس یِمن بہٕ شیرے، تِمن بہٕ زیرے قدم خدایا۔ تِم ٲسۍ صحابہ، تِم ٲسۍ مےٚ کلن پٮ۪ٹھ رٹان، مگر أزکٮ۪ن جوانن چھُس کھۄرن تل اوٚنمُت۔ أزکٮ۪ن جوانن چھُس قدمن تل اوٚنمُت۔ شوٗبان بہٕ اوسُس یِمن بہٕ شیرے، تِمن بہٕ زیرے قدم خدایا۔ امام اصمعی رحمت اللہ علیہ بیان کران، فرماوان، بہٕ درٛاوُس بصرہ کہِ جامع مسجد منٛز نٮ۪بر، بہٕ چھُس اَکہِ گلی کِنۍ پکان تہٕ مےٚ گوٚو أکِس اعرٲبِس سۭتۍ مُلاقات۔ اعرٲبۍ چھُ اوٗنٹس پٮ۪ٹھ سوار، أمِس چھُ تلوار، أمِس چھُ تیٖر کمان نکھس۔ أمۍ کٔر مےٚ سلام، دوٚپنم، اے شخص، ژٕ کتہِ پٮ۪ٹھ آکھ؟ ژٕ کتھ گژھکھ؟ ژٕ کمہِ خاندانُک؟ مےٚ دوٚپمس، بہٕ چھُس اصمعی خاندان۔ چھُ اکھ بُزرگ گُزریومُت، امام اصمعی رحمۃ اللہ علیہ۔ مےٚ دوٚپمس، بہٕ چھُس اصمعی خاندان۔ اچھا، مےٚ ؤنۍ تو، تُہۍ کتہِ ٲسوٕ؟ امام اصمعی رحمۃ اللہ علیہ لوٚگُس وننہِ۔ دوٚپنس، بہٕ اوسُس تتہِ، ییٚتہِ رۄب سٕنٛدِس کلامس چھِ یِوان تلاوت کرنہٕ۔ بہٕ اوسُس تتہِ، ییٚتہِ رۄب سُنٛد کلام چھُ یِوان پرنہٕ۔ دوٚپنس، مسجد منٛز ٲسوا؟ دوٚپنس، اہن حظ۔ دوٚپنس، یہِ رۄب سُنٛد کلام کیٛاہ؟ دوٚپنس، قرآن حکیم۔ دوٚپنس، رۄبس تہِ چھا کلام؟ دوٚپنس، آ، رۄب سُنٛد تہِ چھُ کلام۔ دوٚپنس، چلو، مےٚ بوزناوکھ نا امہِ منٛز اکھ رژھا؟ امام اصمعی رحمۃ اللہ علیہ بیان کران، فرماوان، مےٚ لوگ سورہ ذاریات پرُن، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ چھُس سورہ ذاریات پران، پران، پران ووتُس یتھ آیتس نِش، وفی السماء رزقکم وما توعدون۔ رب العالمینن چھُ تُہنٛدِ رزقُک وعدٕ کوٚرمُت، یُس آسمانن منٛز تھوٚومُت رب العالمینن۔ دپان امام اصمعی، مےٚ ییٚلہِ یہِ آیہِ مبارک پٔر تہٕ مےٚ کرنووُس أمۍ ٹھہراو۔ دوٚپُن، اے امام اصمعی، کر ژھۄپہٕ، بس یُتُے چھُ ضروٗرت۔ یہِ کیٛاہ رۄب ونان آسمانن منٛز رزق؟ نہ سا، یہِ چھُ وعدٕ۔ خبر کیٛاہ تہِ کٔرۍتو، مگر رزقُک وعدٕ تھوٚو رب العالمینن، سُہ چھُ کتہِ؟ آسمانس منٛز۔ چھُ مُسلمانو، أمِس نہ گٔے نہٕ سٲنۍ پٲٹھۍ 20 ؤری، 25 ؤری پران، 30 ؤری، 40 ؤری قرآن پران۔ 5 منٹ گٔیَس مُسلمان، 5 منٹ۔ زیادٕ کھۄتہٕ زیادٕ آسوس 5 منٹ گٔے۔ دپان، یہِ ووٚتھ پننہِ اوٗنٹہٕ پٮ۪ٹھ بۄن۔ اوٗنٹ پووُن، اوٗنٹ کوٚرُن ذبح۔ دوٚپنس، ہے امام اصمعی، مےٚ نہ چھُنہٕ وۄنۍ اوٗنٹ سٕنٛز ضروٗرت۔ وَلہٕ کر مےٚ مدد، یہِ بٲگراوو غریٖبن منٛز، فقیٖرن منٛز۔ غریٖبن مسکیٖنن منٛز چھُ یہِ اوٗنٹُک ماز بٲگراوان۔ پنٕنۍ تلوار ژھٕنِن پھُٹرٲوِتھ۔ امام اصمعی کران بیان رحمت اللہ علیہ، یہِ اعرابی درٛاو، یہِ درٛاو، مگر یِہے آیت پران پران، وفی السماء رزقکم وما توعدون۔ ہے، رۄبن چھُ رزقُک وعدٕ تھوٚومُت، یُس رزق آسمانن منٛز چھُ، یہِ ونان ونان درٛاو۔ امام اصمعی کران بیان رحمت اللہ علیہ، دپان، دۄہ ووت، بہٕ گوٚوُس مکہ، یعنی حج کرنہِ۔ بہٕ چھُس طواف کعبہ کران، طواف کعبہ کران۔ مےٚ گوٚو پٔتۍ کِنۍ آلو، اے امام اصمعی، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ زانان۔ امام اصمعی کران بیان، فرماوان، یہِ چھُ یِہوٚے اعرابی۔ وۄنۍ أمۍ کٔرنم اتھس تھپھ، نیونس مقام ابراہیمس نِش۔ دوٚپنم، اے امام اصمعی، از بوزناوکھ نا بیٚیہِ کلام اللہ۔ وۄنۍ امام اصمعی، مےٚ لوگ پرناوُن، مےٚ لوگ بوزناوُن یِہوٚے سورہ ذاریات۔ بہٕ چھُس یِہوٚے سورہ ذاریات بوزناوان، بوزناوان، بوزناوان۔ مےٚ ییٚلہِ آیت پٔر، وفی السماء رزقکم وما توعدون۔ مےٚ ییٚلہِ آیت پٔر، مےٚ ییٚلہِ آیت بوزنٲو، دپان، امہِ اعراب رُکیووُس بیٚیہِ تہٕ أمِس ژٔج ودان کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، اے امام اصمعی، رب العالمینن دوٚپ، رزقُک وعدٕ چھُ یُس آسمانن منٛز۔ اے امام اصمعی، ربن کوٚر پنُن وعدٕ مےٚ سۭتۍ برابر۔ ربن کوٚر پنُن وعدٕ مےٚ سۭتۍ برابر، مگر ودان ودان چھُ یِمے کلام کران۔ دوٚپنم، اے امام اصمعی، بوزناو امہِ پتہٕ کیٛاہ رۄب بیان فرماوان؟ دوٚپنس، امہِ پتہٕ حظ چھُ رۄب ونان، فورب السماء والارض۔ قسم ہاوان رب العالمین، پننہِ پانُک قسم ہاوان رب العالمین۔ قسم چھُ تٔمِس رۄبہٕ سُنٛد یُس زٔمیٖن و آسمانُک رۄب چھُ۔ یِمن کتھن پٮ۪ٹھ کٔرۍزیو یقیٖن۔ یُتھُے أمۍ یہِ آیت بوزنٲو، وۄنۍ یہِ اعراب لوٚگُن وننہِ، دوٚپُن، اے امام اصمعی، رۄبس کیٛازِ ہا پیوٚو قسم ہاوُن؟ لُکھ چھِنا بھروسے کران أمِس رب العالمینس؟ ترٛیٚیہِ لٹہِ چھُ یی ونان یہِ اعراب۔ لُکن توٚگ نا بھروسہٕ کرُن أمِس رب العالمینس؟ لُکن توٚگ نا یقیٖن کرُن أمِس رب العالمینس؟ رۄبس پیوٚو قسم ہاوُن۔ یی ونان ونان درٛاو ییٚمہِ دُنیا یہِ اعراب۔ انا للہ و انا الیہ۔ راجعون۔ أمۍ قرآنن وٕچھِو مُسلمانو، اعراب کتہِ پٮ۪ٹھ آو؟ اچانک کوٚرُن أمِس امام اسماء سۭتۍ ملاقات۔ یہِ گوٚو، أمۍ قرآنن چھُ کمن کمن ہُنٛد عروج کھڑا کوٚرمُت مُسلمانو، مگر کمن کمن قومن ہُنٛد یُس عروج اوس، سُہ عروج گوٚو زوالس منٛز تبدیل مُسلمان۔ أمۍ قرآنن بدلایہِ زندگی مُسلمان۔ قرآن تراون وٲلِس سُے سزا۔ کیٛاہ؟ ڈۄکُر یی لاگنہٕ۔ ییٚمہِ سۭتۍ کیٛاہ؟ ییٚمہِ سۭتۍ مُسلمان أمِس چۄکنا چوٗر آسہِ، أمِس جہنمی آسہِ گژھان۔ وجہ کیٛاہ آسہِ؟ أمۍ آسہِ قرآن مٔشراومُت۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، يدخل فقراء المؤمنين الجنة قبل الأغنياء۔ گۄڈٕ ہا گژھن غریٖب جنتس، پتہٕ گژھن أمیٖر۔ أمیٖرو کھۄتہٕ گژھن گۄڈٕ غریٖب جنتس۔ کوتاہ برونٛہہ گژھن جنتس؟ فرمووُکھ، بنصف يوم، اوٚڑ دۄہ برونٛہہ۔ اوٚڑ دۄہ چھو پاے مُسلمانو کوتاہ بوٚڑ آسہِ؟ یہِ چھُ اکھ رٮ۪تُک اوٚڑ دۄہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ابن ماجہ کہِ حوالہٕ 4122، غریٖب گژھنو أمیٖرو کھۄتہٕ جلدی جنتس، اوٚڑ دۄہ برونٛہہ جنتس۔ کیازِ یِمن ما ٲس یہِ نعمت یتھ دُنیاہس منٛز؟ مال تہِ چھُ اکھ نعمت، یِم ٲسۍ امہِ نعمتہٕ نِش محروم تھٲمٕتۍ یتھ دُنیاہس منٛز رب العالمیٖنن، مگر رب کرٮ۪کھ ایڈوانسس منٛز جنت عطا۔ اوٚڑ دۄہ برونٛہہ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، 500 عام، اوٚڑ دۄہ چھُ ییٚتہِ کٮ۪ن 500 ؤرین برابر۔ گوٚو غریٖب گژھِ أمیٖر سٕنٛدِ کھۄتہٕ 500 ؤری برونٛہہ جنتس مُسلمان۔ اوے موٗجوٗب گوٚژھ نہٕ مُسلمانو فتوا بٲزی کرٕنۍ، فلٲنۍ چھُ جہنمی، فلٲنۍ چھُ جنتی۔ یہِ چھُنہٕ اجازت، یہِ چھُنہٕ منہج سلف۔ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ ونان ژٕ، ہے، فلٲنۍ گوٚو جہنمی، ہُہ گوٚو جہنمی۔ کٲفرس ہٮ۪کو نہٕ ؤنِتھ ژٕ چھُکھ جہنمی۔ راتھ اوسُس بہٕ أکِس عالمِ دیٖنس سۭتۍ کتھ کران، اللہ تعالیٰ تھٲیِن تِم پننِس حفظ و امانس اندر، وٕنکٮ۪ن سعودی عربیہس اندر۔ مےٚ کوٚر تِمن سوال، مےٚ دوٚپمس، کٲفرس ہٮ۪کوا ؤنِتھ جہنمی؟ دوٚپُن، کِتھ کٔنۍ ونہِ ہس؟ ہیا، ژٕ چھُکھ مُجہُڈس منٛز وعظ پران، زیادٕ کھۄتہٕ زیادٕ دعوت دِوان۔ أمِس کٲفرس زن کوٚر ہدایت رب العالمیٖنن، یہِ بنیو تیُتھ داعی، یہِ کرِ پتہٕ دعوت، یہِ دِ انٹرنیشنل لیولہِ پٮ۪ٹھ پتہٕ اسلامٕچ خدمت کران۔ یہِ کرِ انٹرنیشنل لیولہِ پٮ۪ٹھ خدمت، یہِ پرِ پوٗرٕ کٔشیٖرِ وعظ، یہِ پرِ پوٗرٕ مُلکس وعظ۔ ژٕ کُس چھُکھ أمِس ونان وول ژٕ چھُکھ کٲفِر؟ ہاں، أکِس کٲفرس ہٮ۪کو یہِ ؤنِتھ، کٲفرن ہُنٛد انجام چھُ نارِ جہنم۔ أکِس غلط کرن وٲلِس ہٮ۪کو ؤنِتھ، غلط کرن والیا، غلطُک انجام چھُ نارِ جہنم، مگر ڈائریکٹ ہٮ۪کو نہٕ کٲنٛسہِ ناو دِتھ ؤنِتھ ژٕ چھُکھ جہنمی۔ یہِ چھُ سٹیجن پٮ۪ٹھ، ممبرن پٮ۪ٹھ کھسان مولوی صٲب، یہِ چھُ نٔرۍ وٹان۔ از ما کھسان ونٛدس نٔرۍ کِہیٖنۍ؟ ہاں؟ یِم چھِ رٮ۪تہٕ کالس کھسان، یہِ چھُ نٔرۍ وٹان۔ پتہٕ کیٛاہ ونان؟ دپان، ہُم گٔے پھلٲنۍ، تِم گٔے گمراہ، تِم گٔے خوارجی، ان کے پیچھے نماز نہیں، ان کے ساتھ رشتہ نہیں۔ پننِس پانس جنتٕچ لیبل تہٕ بیٚیِس جہنمی لیبل، یہ تو بدقسمتی ہے نا اس کو۔ رب کعبہ کی قسم، معمولی معمولی غلطین پٮ۪ٹھ چھُ اکھ مسلمان بیٚیِس مسلمانس خارجیتُک فتوا لگاوان۔ یہِ گوٚو خوارجی۔ یِمن خوارجن متعلق بیان کوٚر رسول رحمتن صلی اللہ علیہ وسلم، فرموو، خوارجی چھِ جہنمٕکۍ ہوٗنۍ۔ مگر مسلمان چھُ یِہوٚے فتوا لگاوان کٔمِس پٮ۪ٹھ؟ بیٚیِس مسلمانس پٮ۪ٹھ۔ ژٕ کُس گوٚکھ بیٚیِس ونن وول؟ ہم ہوتے کون ہیں؟ اسہِ نہٕ پننہِ پانٕچ خبر مسلمانو، اسہِ سۭتۍ کیٛاہ کرِ رب العالمین؟ کتابہِ چھُ ناو کتاب التوابین، امام ابن قدامہ رحمت اللہ علیہ سٕنٛز کتاب۔ فرماوان احمد ابن حنبل رحمت اللہ علیہ اوس ہمساے۔ ہمساے اوس خطرناک گناہ گار، ارتکاب خطرناک گناہن ہُنٛد مسلمان۔ یِمن یہِ اوس صحابن تہِ رد بد ونان، کیُتھ خطرناک آسہِ ہا۔ یُس صحابن لیکھ ژارِ۔ فرماوان، یِہوٚے آو اَکہِ دۄہ پننِس ہمسایس نِش، کٔمِس نِش؟ امام احمد ابن حنبل رحمت اللہ علیہ فرماوان، أمۍ کٔر سلام امام صٲبس، مگر امام صٲبن دیُت نہٕ سیوٚد سیوٚد جواب۔ دِیس کِتھ کٔنۍ؟ ہاں، یُس صحابن چھُ ادلہِ بدل ونان، یُس لیٚکہٕ چھُ ژاران۔ دوٚپنس، اے امام احمد بن حنبل، میانہِ سلامہِ کیازِ چھُکھ نہٕ سیوٚد جواب دِوان؟ اے امام احمد بن حنبل، وۄنۍ چھے نہٕ میٲنۍ سۄ کیفیت یۄس راتھ ٲس، اے امام صٲب۔ دوٚپنس، مطلب کیٛاہ کیفیت؟ کیٛاہ دلیٖلا؟ دوٚپنس، میٲنۍ زندگی گٔے تبدیل، اے امام احمد بن حنبل رحمت اللہ علیہ۔ یِمو اوٚنمُت اتھ منٛز، فرماوان، أمۍ ہمساین لوٚگ ونُن۔ دوٚپنس، اے امام احمد بن حنبل رحمت اللہ علیہ، مےٚ ہا وُچھ خواب۔ از خوابس منٛز ہا آو مےٚ خوابس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ خوابس منٛز یُس، یہِ چھُ برحق، خوابس منٛز رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، یہِ چھُ صحیح سندن ثٲبت۔ یہِ اوٚنمُت یِمو امام ابن قدامہ رحمت اللہ علیہ۔ خوابس اندر آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض اوسُس اتھ مجلس منٛز تشریف فرما، پرٛٮ۪تھ کانٛہہ اوس گژھان، سُہ اوس پننہِ خٲطرٕ دعا کرناوان۔ مےٚ دپیو بہٕ تہِ کرناو دعا، مگر پنٕنۍ گۄناہ پیٚیِم یاد۔ مےٚ دوٚپ، بہٕ چھُس أہنٛدنٕے اصحابن لیٚکھ ژاران۔ پنٕنۍ گۄناہ پیٚیِم یاد۔ مےٚ دوٚپ، مےٚ چھُنہٕ عمل، مےٚ دوٚپ، مےٚ چھُنہٕ کِہیٖنۍ تہِ زادِ راہ یُس بہٕ انہٕ ہا در دربارِ حضرت اللہ۔ جل شانہ، بہٕ منٛدٕ چھوس تہٕ مےٚ جُکو کلہٕ، مگر مےٚ کوٚر آلو اورے رسول اللہ صلی اللہ علیہ وسلم۔ فرمونم، اے شخص، ژٕ کیازِ نہٕ ونان؟ ژٕ کیازِ نہٕ ونان میانہِ خٲطرٕ کٔرِو دعا؟ مےٚ دوٚپ یورٕ، مےٚ نہ حض چھُنہٕ یاد پٮ۪وان، بہٕ حض چھُس زبردست شرمسار۔ بہٕ حض دَپان، بہٕ کَمہِ آیہِ وَنہو تۄہہِ میانہِ خٲطرٕ کٔرِو دعا؟ فرمونم، اے شخصا، کر وعدٕ، أزکہِ پٮ۪ٹھ وَنکھ نہٕ میانٮ۪ن صحابن اَلہِ۔ کر وعدٕ، أزکہِ پٮ۪ٹھ روزکھ وفادار ربِ کائناتس، أزکہِ پٮ۪ٹھ روزکھ وفادار تتھ مشنس یُس مشن ہٮ۪تھ آو محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، مےٚ کوٚر وعدٕ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ، یہِ چھُ خوابس منٛزٕے گژھان۔ فرماوان، مےٚ کوٚر وعدٕ، مےٚ مٕژرایہِ أچھ، میانہِ دِلہٕ منٛز سُہ گۄناہ کوٚرمُت رب العالمیٖنن، میون دِل اوس ایمان سۭتۍ بوٚرمُت رب العالمیٖنن۔ چھُ مسلمانو رب سٕنٛدِس دستِ اختیارس اندر ہدایت رب العالمین سٕنٛدِ طرفہٕ مسلمان۔ اوے موٗجوٗب پانٛژھ وقت نماز پرنہٕ سۭتۍ پتہٕ باقٕے اعمال کرنہٕ پتہٕ گوٚژھ نہٕ سُہ دَپُن، ہے، مےٚ تھوٚو مِنت شاید۔ پتہٕ ٲسۍ دَپان، مےٚ گوٚژھ پنُن فضل کرُن رب العالمین۔ أکِس حدیثس متعلق آو، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، پننیو اعمالو سۭتۍ گٔژھِو نہٕ جنتس۔ صحابو کوٚر عرض، تیٚلہِ کِتھ پٲٹھۍ حض گژھو؟ فرمووُکھ، تُہۍ گٔژھِو جنتس ییٚلہِ فضل کَرِوٕ رب العالمین۔ اَہن، تٔمِس چھِ چٲنۍ اکھ ادا پسند تہٕ داخلے جنت۔ اوے موٗجوٗب مسلمانو، کٲنٛسہِ متعلق ٲسۍزیو نہٕ بدگُمان گژھان۔ دعا ٲسِو بیٚیِس خٲطرٕ کران۔ ہدایتُک دعا، پانس خٲطرٕ ہدایتُک دعا، پانس خٲطرٕ استقامتُک دعا۔ ییٚتھۍ ؤریَس منٛز گُزریو اکھ عالمِ دین مسلمان۔ عالمِ دین چھو پاے کیٛاہ چھُ؟ بوٗزِو مسلمان، شخص چھُ زٮ۪وان 1943 منٛز یو پی منٛز، ناو چھُس آسان بنکی لال۔ ہیوٚنٛد حض مسلمانو۔ 16 وُہُر یُتھُے گوٚو، أمۍ اوٚن اسلام۔ ربن کوٚرُس ہدایت۔ زاو ہیٚنٛدۍ گرس منٛز۔ گرِکیو ژھُن کٔڑِتھ، پنٕنۍ عیالن ژھُن کٔڑِتھ، سماجس منٛز دیُتہوس نہٕ روزنَے۔ واتان چھُ ساوُتھ انڈیا۔ 6 ؤرین روٗد اتہِ۔ 6 وُہٕرۍ گٔے بعد کٲم مسلمانو، أمِس گٔے سلیکشن مدینہ یونیورسٹی منٛز۔ مدینہ یونیورسٹی منٛز چھُ ڈگری حٲصِل کران۔ امہِ پتہٕ چھُ گژھان مکہ یونیورسٹی منٛز، مکس منٛز چھُ ڈگری حٲصِل کران۔ امہِ پتہٕ چھُ گژھان ایجپٹ، مصر، مصرس منٛز چھُ جامعہ ازہر، اتہِ چھُ پی ایچ ڈی کران۔ یہِ بنیو مدینہ یونیورسٹی ہُنٛد ڈین مسلمانو، ڈائریکٹر مسلمانو۔ تۄہہِ چھو پَے أمۍ کِژھ خدمت کٔر؟ یِم تہِ صحیح احادیث چھِ، چاہے بخاریس منٛز، چاہے مسلمس منٛز، چاہے کُتبِ ستہس منٛز، یتھ کتابہِ منٛز چھِ تہٕ تتھ مسلمانو ساسہٕ بٔدۍ تہٕ لچھٕ بٔدۍ احادیث مبارک کٔرِن أکسٕے کتابہِ منٛز جمع، یتھ ناو تھووُن الجامعہ الکاملہ۔ الجامعہ الکاملہ، تمام صحیح احادیث کٔرِن أکسٕے کتابہِ منٛز جمع۔ وۄنۍ چھُنہٕ مختلف کتابن منٛز گژھُن ژھانڈنٕچ ضروٗرت، أکسٕے کتابہِ منٛز۔ أمِس چھُ ناو ڈاکٹر ضیاء الرحمان عزمی، از پرو أسۍ رحمت اللہ۔ یہِ گوٚو سُہ شخص، یہِ اوس وۄنۍ آسان مسجد نبویس منٛز درس دِوان، مسجد نبویس منٛز۔ یو پی کا وہ بن کے لال، ڈاکٹر ضیاء الرحمان عزمی کے نام سے آج جانا جاتا ہے۔ یُس یوم عرفہ کِس دۄہس پٮ۪ٹھ أتھۍ مسجد نبویس منٛز گوٚو انتقال کران۔ اللہ اکبر، اللہ اکبر۔ أتھۍ مسجد نبویس پٮ۪ٹھ مسلمانو، کٔمۍ اوس یہِ خیال کوٚرمُت؟ یہِ بچہِ یُس 1943 منٛز زاو، اکہِ دۄہ ونن أمِس لوٗکھ رحمت اللہ۔ یہِ چھِ مسلمانو اسلامس صفت، یِم چھِ اسلامس خصوصیت۔ یِتھ پٲٹھۍ یِمن کوٚرُن ہدایت رب العالمینن، اسہِ تہِ کٔرِن ہدایت پروردگار۔ یِتھ پٲٹھۍ یِمن سانٮ۪ن اسلافن دیُت موت پروردگارن، اسہِ تہِ دِیِن یِہوٚے موت پروردگار۔ جہنم کہِ عذاب نِش دِیِن نجات پروردگار، جنت کٔرِن عطا پروردگار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔